أسۍ کرو التجا خۄدایَس، سُہ کٔرِنۍ اَسہِ حلیٖمی عطا۔ یُتھ زن أسۍ کنگالن ہٕنٛز فِکر کرو، یُتھ زن أسۍ گِرجہِ گرٕ گٔژھِتھ خۄداے سٕنٛدٮ۪ن بٲتھ گٮ۪وو تہٕ ژرپیوٚپ کرنہٕ پتہٕ گرٕ گژھنہٕ کھۄتہٕ کینٛہہ دُنیا کٮ۪ن غریٖب لُکن خٲطرٕ کینٛہہ کرو أسۍ، پٔزۍ پٲٹھۍ کرو کینٛہہ۔ بہٕ بوزناوو تۄہہِ تس زنانہِ ہٕنٛز کتھ، یۄس یِمن مجلسن منٛز 20 ؤرین تام یِوان روٗز تہٕ ٲس میانہِ خٲطرٕ دُعا کران، کیازِ کہِ تس اوس باسان زِ سۄ چھنہٕ مطمئن گژھان۔ سۄ ٲس خۄدایس ونان، "خۄدٲیی جاے چھنہٕ ہٮ۪کان مےٚ مطمئن کٔرِتھ، شاید مےٚ آسہِ تسٕنٛز زندگی منٛز کینٛہہ گۄناہ۔" تہٕ خۄداین کٔر تسٕنٛدِس دِلس سۭتۍ کتھ، تٔمۍ ووٚننس، "ژےٚ میلی نہٕ کِہیٖنۍ تہِ، کیازِ کہِ ژٕ چھکھ موٗمٕژ، کینٛہہ تہِ کرنس لایق چھکھ نہٕ، ژٕ ہٮ۪ککھ نہٕ توٚتام کِہیٖنۍ کٔرِتھ، یوٚتام نہٕ ژٕ پننہِ أنٛدرِمہِ چیٖزن ہُنٛد استعمال کرکھ۔" مسلہٕ چھُنہٕ تبلیغ کرن واجنہِ کانٛہہ، مسلہٕ چھُ یہِ زِ سۄ یہِ تہِ کینٛہہ ونان چھِ، تِمن کتھن ہُنٛد استعمال چھکھ نہٕ ژٕ کران، کیازِ کہِ تِمن کتھن ہُنٛد چھکھ نہٕ ژٕ استعمال کران۔ یوٚدوَے تُہۍ کٲنٛسہِ یژھان چھِو، تۄہہِ پَزِ تَس نِش بِہِتھ صرف تَسٕنٛز کَتھ بوزٕنۍ، گَرٕ گٔژھِتھ بوٗزِو فقط تَسٕنٛز کَتھ، گَرٕ گٔژھِتھ بوٗزِو فقط تَسٕنٛز کَتھ۔ گَرٕ گٔژھِتھ بوٗزِو تَسٕنٛز کَتھ، جلدی باسہِ تۄہہِ یہِ زِ بیٚیہِ کُنہِ پَزِ نہٕ گژھُن، کیٛازِکہِ تۄہہِ چھِو نہٕ آسان مطمئن۔ تہٕ ییٚلہِ سۄ دوٚیِمہِ لَٹہِ مجلِس منٛز آیہِ، تٔمِس دیُت خۄدایَن بدلہٕ رویہِ۔ بہٕ یژھان چھُس زِ ژٕ گژھ تعلیٖم ہُنٛد لطف تُل، مگر تِم سٲری ژھانٛڈُکھ، یِہٕنٛز دۄیہِ خٲرُک ژےٚ وجہ چھُے۔ ژٕ ہٮ۪کھ پننٮ۪ن پونٛسن تِتھٮ۪ن لوٗکن خٲطرٕ کِتاب تہٕ CDs، یِم یِتھۍ چیٖز ہٮ۪کن نہٕ پانہٕ مٔلۍ ہٮ۪تھ۔ ژٕ ژھانٛڈُکھ تِم، یِم زن پننہِ زندگی نِش مایوس گٔژھِتھ دُکھی تہٕ تِم تُلُکھ توٚد خۄداے سٕنٛدِ لفظہٕ سۭتۍ حوصلہٕ دِکھ۔ اَسہِ پَزِ یہِ کَرُن، اَسہِ سۭتۍ چھُ یہِ کَرُن۔ خٲر، آز نِمو بہٕ دۄیہِ خٲر صرف گِرجہِ گَرٕ گٔژھِتھ۔ وۄمید چھِ زِ أزیُک لفظ چھُ میانہِ خٲطرٕ ٲخری لفظ۔ کیٛاہ تۄہہِ چھُو نا خۄش زندگی؟ جویل چھُ میانہِ کھۄتہٕ سٮ۪ٹھاہ جان۔ سُہ وَنہِ تۄہہِ سورُے، سُہ لُکَن بَناوان۔ بہٕ چھَس سخ تِم گِراوان، سُہ چھُ بَناوان۔ بہٕ چھَس گِراوان، تہٕ تہِ چھُ یہِ نہ ضروٗری، اَسہِ چھُ پرٛٮ۪تھ کینٛہہ چیٖز ضروٗرت۔ اَسہِ چھُ حوصلُک ضروٗرت تہٕ سُدھار تہِ چھُ ضروٗری۔ رین ہارڈ چھُ رَٹان تہٕ بہٕ چھَس صاف کران۔ مےٚ اوس پرٛٮ۪تھ ساتہٕ باسان زِ میٛٲنۍ خدمت گٲری گژھِ سپدٕنۍ۔ بہٕ ٲسٕس سونٛچان، خۄداے، بہٕ کیٛازِ چھَس نہٕ تِمن لوٗکن نِش ہٮ۪کان بٔنِتھ، یِم زن پیشن گویی چھِ ہیٚچھناوان؟ سارنٕے چھِ نبی پسنٛد۔ بہٕ ٲسٕس یہِ تَمہِ ساتہٕ سونٛچان، ییٚلہِ یِم اجلاس ٲسۍ مۄختصر آسان تہٕ تَمہِ ساتہٕ ٲسۍ پیشن گویی ہیٚچھناوَن وٲلۍ کینٛہہ لوٗکھ تہِ یِوان۔ تہٕ بہٕ ٲسٕس وَنان، بہٕ ٲسٕس سونٛچان، خۄداے، ژےٚ کیٛازِ کوٚرُتھ یہِ کٲم؟ ژےٚ کیٛازِ کوٚرُتھ میون چُناو؟ مگر مےٚ چھُ تُہُنٛد لول تہٕ بہٕ چھَس تُہُنٛد مدد یَژھان کَرٕنۍ۔ تہٕ یِتھ پٲٹھۍ ووٚن مےٚ زِ بہٕ چھَس یَژھان زِ تُہۍ گٔژھِو برٛونٛہہ پَکٕنۍ۔ بہٕ چھَس زانان زِ یوٚدوَے أسۍ جڑَس تام واتو نہٕ تہٕ بُرٕ رویہِ ترٛاوو نہٕ، توٚتام کوتاہ تہِ رٕژر یژھتن کرُن خۄداے سانہِ خٲطرٕ، تہٕ أسۍ ہٮ۪کو نہٕ کانٛہہ تہِ فاز وٲتِتھ، کیٛازِکہِ أسۍ چھِنہٕ أنٛدٕرۍ کِنۍ پوٗرٕ پٲٹھۍ ٹھیٖک۔ یہِ گٔے تہِ کَتھ، یوٚدوَے اکھ کُل مٮ۪وٕ سۭتۍ بھرپوٗر آسہِ، مگر اَمہِ کُلِکۍ موٗل آسن نہٕ زٔمیٖنہِ اندر سٮ۪ٹھاہ سٔنۍ، تہٕ تیٚلہِ ہیٚکہِ یُتھ مٮ۪وٕ کُل گۄڈٕنِکہِ طوٗفان سۭتۍ ؤسۍ پٮ۪تھ۔ اَسہِ چھِ پنٕنۍ موٗل مسیحس منٛز مضبوٗط کرٕنۍ۔ تسٕنٛدِ لولس منٛز چھِ اَسہِ پنٕنۍ موٗل پھۄلناوٕنۍ۔ خٲر، ییٚتٮ۪ن یُتھ رویہِ ییٚمِس بٔڑِس بٲیِس چھُ، یُتھُے رویہِ اوس اَمہِ ساتہٕ مےٚ تہِ آسان، یوٚدوَے أسۍ پٔزۍ پٲٹھۍ تَتھ غور کرہو، تہٕ تیُتھُے رویہِ اوس مےٚ تہِ تَمہِ ساتہٕ آسان اَکہِ وقتہٕ، تہٕ اَسہِ پَزِ اَتھ پٮ۪ٹھ غور کَرُن۔ پٔزۍ پٲٹھۍ ییٚتٮ۪ن یُتھ رویہِ بٔڑِس بٲیِس اوس، یُتھُے رویہِ اوس اَکہِ ساتہٕ مےٚ تہِ آسان، یوٚدوَے أسۍ تَتھ پٮ۪ٹھ غور کَرو، تیٚلہِ پٔزۍ پٲٹھۍ ہٮ۪کو أسۍ یِتھَے کٔنۍ روٗزِتھ۔ وۄنۍ پَکو برونٛٹھ کُن۔ لوٗکا، بہٕ معٲفی دیٖزیو لوٗکو 15 منٛزٕ۔ کیٛاہ تُہۍ چھِوا سمجھان تہٕ لۄکُٹ بوے چھُ گرٕ یِوان تہٕ مول چھُ تَتھ دعوت دِوان؟ مےٚ چھُ یاد، ییٚلہِ زَن ڈیو اوس گِنٛدان تہٕ عٲش یَژھان کَرٕنۍ، تہٕ بہٕ ٲسٕس آسان پرٛٮ۪تھ ساتہٕ کامہِ مُتعلق یہِ سونٛچان، فقط کامہِ مُتعلقٕے یوت۔ أسۍ ٲسۍ سامان اَننہِ گژھان تہٕ سُہ اوس شُرٮ۪ن سٲل کرناوان دُکانَس پٮ۪ٹھ۔ سُہ اوس تھوٚد تہٕ سُہ اوس مےٚ مٔنٛزۍ کاغذ پِلناوان۔ تہٕ پتہٕ اوس مُدعے لٲگِتھ مےٚ کُن وٕچھان آسان۔ بہٕ ٲسٕس ناراض گٔژھِتھ تس کُن وَنان، "ژےٚ چھُے میون خانٛدر کَمہِ پان تہٕ اکھ شُر ہیوٗ لاگان۔" اَکہِ لَٹہِ ووٚن تٔمۍ جایز، بہٕ چھُس نہٕ شُرۍ سٕنٛدۍ پٲٹھۍ کرٛٮ۪کہٕ دِوان، گِنٛدُن یژھان۔ مےٚ ووٚن تس کُن، "بہٕ چھَس نہٕ یَتھ دُکانَس پٮ۪ٹھ گِنٛدنہِ آمٕژ، سامانُک یہِ لِسٹ وٕچھ نہٕ، 7000 رۄپیَن ہُنٛد۔ بہٕ چھَس کوٗشِش کران زِ اَمہِ کھۄتہٕ کم خرٕچ گوٚژھ سپدُن۔ بہٕ چھَس یژھان زِ یِم شُرۍ تہِ گٔژھۍ کینٛہہ ہیٚچھِنۍ۔ مےٚ چھُ سامان گٔنٛزرٲوِتھ گنٛڈِ منٛز تھاوُن تہٕ گرٕ گژھُن شۄنٛگُن۔" ؤلِو وۄنۍ۔ مذہبی فارسی۔ گرِ دروازٕ بنٛد کٔرِتھ اوس مےٚ سۭتۍ خراب سلوٗک سپدن وول۔ اگر گِرجہِ گرس منٛز قدم تھاوہو، خۄداے سُنٛد بجر، ؤلِو خۄداے سُنٛد۔ ؤلِو گۄن گٮ۪وو خۄداے سٕنٛدۍ۔ خۄداے سٕنٛدۍ گٮ۪ن گٮ۪وو، خۄداے سٕنٛدۍ گۄن گٮ۪وو، خۄداے سٕنٛدۍ گۄن گٮ۪وو، أسۍ خۄداے سٕنٛدۍ گۄن گٮ۪وو۔ پتہٕ چھَس کارِ منٛز بِہِتھ گرٕ واتنس تام ژُوان آسان۔ پتہٕ چھَس بوزان زِ میٲنِس کٲنٛسہِ ہمسایَس چھُ گۄناہ زندگی ہُنٛد، تہٕ پتہٕ چھَس بہٕ ونان، "خۄداے مےٚ بچاو۔" مےٚ بچاو خۄداے۔ تہٕ ییٚتہِ اوس بوٚڑ بوے کھیتس منٛز تہٕ دعوت ٲس شروٗع گٔمٕژ۔ مٲلۍ اوس اکھ پالتوٗ ووژھ ذبح کوٚرمُت۔ تٔمۍ ٲس پننِس نیٚچوِس وٲج زبر قۄربان تہٕ پلو دِتمٕتۍ۔ سُہ اوس خۄش، کیازکہِ تٔمۍ سٕنٛدۍ نیٚچوۍ ووٚن مٲلِس کُن، "بہٕ چھُس گۄناہ گار تہٕ پاننٲوِو مےٚ خۄداے، یُتھ تُہۍ یژھِو تیُتھ بنٲوِو مےٚ۔" تہٕ ییٚتہِ ٲس دعوت شروٗع۔ یُتھُے تُہۍ خۄدایَس یہِ وَنان چھِو، تُہۍ بَنٲوِو مےٚ پَنٕنۍ منشا مُطٲبِق، تہٕ تیُتھُے چھِ دعوت شروٗع گژھان تہٕ تُہٕنٛزِ زِندگی منٛز چھِ مسرت یِوان۔ یُتھُے تُہۍ خۄدایَس سۭتۍ ژوٗنۍ بنٛد چھِو کَران تہٕ مسرت چھِ تۄہہِ بیٚیہِ سَپدان۔ تہٕ بٔڑۍ بٲے بوٗز دعوتہِ مُتعلِق تہٕ بوٗزِن موسیٖقی۔ تٔمۍ بُلوو پَنُن اَکھ نوکر تہٕ پرٛژھنَس، "یہِ کیٛاہ چھُ سَپدان؟ او، چون لۄکُٹ بوے چھُ آمُت تہٕ چون مول چھُ خۄش، کیٛازِکہِ سُہ چھُ واپس آمُت۔" تہٕ توے چھِ یہِ بٔڑ دعوت دِنہٕ آمٕژ۔ آیت 28، مگر بوٚڑ بوے گوٚو ناراض۔ راتُک چھُ یاد۔ ناراض گٔمٕتۍ مسیحی، مسیحس ہٕنٛدۍ خاص موضوع چھُ لول۔ یوٚدوَے أسۍ ناراض مسیحی چھِ، تہٕ تیٚلہِ چھُ کیٛاہ تام مٔشِتھ گوٚمُت۔ تُہۍ وٕچھِو پرٛٮ۪تھ جایہِ چھِ یِژھے حالات۔ یُتھ چھُنہٕ ہیٚرُن، بلکہِ چھِ اَسہِ وُزناونہٕ باپتھ۔ راتھ ییٚلہِ مےٚ یُتھُے مجلس منٛز لوٗکن مجلس منٛز واتناونس پٮ۪ٹھ تھوٚد وۄتھنہٕ خٲطرٕ ووٚن، یِمن زن کٲنٛسہِ ہُنٛد خطا پزِ معاف کرُن، یا یِم کٲنٛسہِ خفا چھِ، تہٕ یہِ تہِ لوٗکھ حٲضِر ٲسۍ ییٚتہِ، تِمو منٛز گٔے 60 فیٖصدی ٹیٚنٛڈٮ۪ن پٮ۪ٹھ کھڑا۔ تہٕ شاید ٲسۍ 10 فیٖصدی تِم لوٗکھ، یِم زن کھڑا ٲسۍ نہٕ یژھان گژھُن۔ تہٕ پٔزۍ پٲٹھۍ، کیٛازِکہِ مےٚ ٲس نہٕ ناراض ییٚتہِ، تِم ٲسۍ فریٖسی تہِ۔ بہٕ ٲسٕس تۄہہِ پزر ونان، یوٚت یوٚت بہٕ وُنِس تام گٔیَس۔ تہٕ یوٚت نہٕ بہٕ گٔیَس، یِہوٚے کتھ ٲس، یِہوٚے مسلہٕ چھُ گِرجہِ گرس منٛز گژھن خۄداے سُنٛد طاقت محسوٗس۔ دُنیا کرِ نہٕ گِرجہِ گرُک احترام، دُنیا کرِ نہٕ مسیحُک احترام توٚتام، یوٚتام نہٕ سانہِ زندگی منٛز تمیُک پھل نظرِ گژھِ۔ تمیُک مطلب گوٚو، اَسہِ چھُ لُکن سۭتۍ لول ورتاوُن، پرٛٮ۪تھ کُنہِ قٕسمہٕ کٮ۪ن لُکن سۭتۍ، خاص کر تِمن سۭتۍ یِم نہٕ اَسہِ ہِوۍ چھِ۔ اَسہِ چھُ تِمن سۭتۍ ہمیشہِ لول ورتاوُن، خاص کر یِم نہٕ اَسہِ ہِوۍ لوٗکھ چھِ، اَسہِ پزِ تِمن سۭتۍ ہمیشہِ لول ورتاوُن۔ اَوٕ کِنۍ چھِ مےٚ یہِ کتھ سٮ۪ٹھاہ خۄش کران زِ اوسٹین خاندان چھُ سٮ۪ٹھاہ رحم دِل۔ رحم دِل آسُن چھُ سٮ۪ٹھاہ زبر۔ تِم چھِ پرٛٮ۪تھ أکِس خٲطرٕ رحم دِل۔ بہٕ چھَس یِوان تہٕ تِم چھِنہٕ صرف مے سۭتۍ یوت، بلکہِ تِم چھِ پوٗرٕ ٹیٖمس سۭتۍ تہِ مُلاقات کران۔ ییٚلہِ لوٗکھ ییٚتہِ آسن، تیٚلہِ ہٮ۪کو تِمن مُتعلق ؤنِتھ۔ مےٚ چھُ یاد، ییٚلہِ بہٕ گۄڈٕنِچ لٹہِ ہِل سانگ گٔیَس تہٕ مےٚ سۭتۍ آیہِ ڈیرلِن، سۄ چھےٚ مےٚ سۭتۍ کتھ کرنہِ یا میلنہِ، تہٕ میانہِ نۄشہِ سۭتۍ بیٚیہِ ہیٚچھِ ہے کتھ کرٕنۍ۔ تہٕ مےٚ سونٛچو أکِس برٛنٛزِس۔ مگر خۄداے چھُ یہِ کران کُنہِ مقصد کِنۍ۔ سُہ چھُ یِم حالات اَمہِ کِنۍ پٲدٕ کران، سون رویہِ قۭمتہِ پٮ۪ٹھ یی پرکھاونہٕ۔ یوٚدوَے اَسہِ پانَس یُتھ خراب رویہِ باسہِ، تیٚلہِ چھِ أسۍ پانَس سۭتۍ وَنان، "رُکِو، رُکِو، مےٚ چھُ پانَس سۭتۍ کَتھ کَرٕنۍ، رُک ژٕ، جاے ژٕ رُک، ژٕ چھَکھ نہٕ ییٖژ اہم زِ ژےٚ ہیٚکی نہٕ بیٛاکھ کٲنٛسہِ سۭتۍ کتھ کٔرِتھ۔ پنُن غلط رویہِ زٲنِتھ گژھِ یہِ پننِس پانس سۭتۍ کتھ کرٕنۍ تہٕ یہِ کتھ گژھِ نہٕ أنٛدری دباوٕنۍ، بلکہِ پانس سۭتۍ کتھ کرٕنۍ۔ او، اَسہِ چھِ پانس سۭتۍ کتھ کرٕنۍ۔ او، یہِ کیٛاہ چھُ؟ مےٚ صرف 7 منٹ بچیمٕتۍ۔ بٔڑِس بٲیِس اوس کیٛاہ تام گٔہرٕ سۭتۍ شرارت کھوٚتمُت تہٕ اوس نہٕ تیٚلہِ شرارت کھوٚتمُت۔ سُہ آسہِ ہے لۄکچارس تہِ ناراض۔ معلوم چھُ سُہ کیٛازِ اوس خفا۔ کیٛازِکہِ سُہ اوس نہٕ تیُتھ ہیوٗ۔ دُنیاہس منٛز چھِ تِتھۍ لوٗکھ اکثر جیہِ وتہِ پنناوان۔ پننٮ۪ن جان کرن، پنٕنۍ زانکٲری کٔرِتھ چھِ تِم پننہِ طریٖقہٕ زندگی زُوان۔ کۭتیاہ لڑکہٕ چھِ 18 وُہٕرۍ وٲتِتھ ونان، "بہٕ ژلہٕ وۄنۍ ییٚتہِ پٮ۪ٹھٕ ہمیشہٕ۔" ممی پاپا سٕنٛز صحیح پرورش کٔرِو، تِم یِن واپس۔ پٔزۍ پٲٹھۍ کٔرِو پرورش صحیح ممی پاپا سٕنٛز، تِم یِن واپس۔ ہیلیلویا۔ بیٚیہِ أکۍ نسلٕکۍ لوٗکھ چھِ جان مانناونہٕ یِوان، تِم لوٗکھ یِم زن قٲیدٕ قونوٗن مانان آسن، تہٕ اتھ منٛز کیٛاہ حرجہٕ چھُ؟ کینٛہہ حرجہٕ چھُنہٕ، یوٚدوَے تُہۍ صحیح طریٖقہٕ اتھ پٮ۪ٹھ چھِو نہٕ پکان، مگر چھۄکہٕ لد ہُنٛد خٲطرٕ کیٛازِ بنہِ نہٕ کانٛہہ؟ او، لوٗکن ہُنٛد توجہ مرکز کرنہٕ خٲطرٕ ہاو باو کٔرِتھ پنُن پان جان سمجھن۔ اوے کِنۍ چھُ بایبل ونان، ییٚلہِ تُہۍ کانٛہہ جان کٲم کٔرِو یا خٲرات دِیِو تہٕ کھوورِس اتھس گژھِ نہٕ پَے لگُن کہِ دٔچھنِس اتھن کیٛاہ کٲم کٔر۔ یہِ گژھِ نہٕ پَے لگٕنۍ کھوورِس اتھس دٔچھِنۍ اتھن کیٛاہ کٲم کٔر۔ وۄنۍ سمجھاوو بہٕ تۄہہِ امیُک کیٛاہ مطلب چھُ۔ بھارتس منٛز دیُت اکہِ ساتہٕ مےٚ اکہِ لٹہِ 5 لچھن لوٗکن پٲغام، 5 لچھن لوٗکن، تہٕ یِمن ہیٚچھنس لٔگۍ مےٚ ؤری وادٕ زِ گرس منٛز تہِ ونن نہٕ بہٕ یہِ کٲنٛسہِ، کیٛازِکہِ ییٚلہِ بہٕ تور گٔیَس، مےٚ منٛز اوس خۄداے سُنٛد طاقت، خۄدایَن سوٗز لوٗکھ ہجوٗم اوٚنمُت، میٛانہِ ناوٕ اوس نہٕ اوٚنمُت، بہٕ چھَس نہٕ ناسمجھ۔ پتہٕ چھَس بہٕ گرٕ گژھان، پتہٕ چھُ ژھایہِ منٛز نٮ۪بر نیٖرِتھ خۄداے سٕنٛدِ لولُک تجرُبہٕ کرُن، پتہٕ چھَس بہٕ بیٚیہِ تِمن ژھاین منٛز دُبارٕ گژھان، ییٚتہِ بہٕ انتظار چھَس کران زِ خۄداے کرِ نہٕ میون دُبارٕ استعمال، یُتھ بہٕ سورُے کینٛہہ تس پُشرٕ ہمیشہٕ۔ گرٕ گٔژھِتھ وَن زِ، اوہ، کوتاہ عجیٖب۔ 5 لچھ لوٗکھ ٲسۍ، خۄدایا، کۭژاہ حٲرانگی کتھ چھِ۔ بہٕ چھَس سٮ۪ٹھاہ عظیٖم، بہٕ چھَس لُکن ہٕنٛدٮ۪ن منن منٛز۔ لُکن ہٕنٛزن متھن اُتھل پُتھل مچاوان۔ أسۍ چھِنہٕ اتھ موضوعس پٮ۪ٹھ کتھ کرٕنۍ پسند۔ کس چھُ یہِ قبوٗل؟ مگر بہٕ چھَس ونان، بہٕ ٲسٕس اکھ مذہبی فریسی، مگر وۄنۍ چھَس نہٕ، بہٕ چھَس نہٕ فریسی، کیٛازِکہِ مےٚ چھِ اکھ کتھ ونٕنۍ، یۄس خۄداے برداشت کرِ نہٕ۔ پٔزۍ پٲٹھۍ کرِ نہٕ خۄداے برداشت، ییٚلہِ أسۍ کٲنٛسہِ تِتھِس انسانس سۭتۍ بُرٕ سلوٗک کرو، یس أسۍ پانس برابر اہمیت دِمو نہٕ، تہٕ خۄداے چھُنہٕ یہِ برداشت گژھان، ییٚلہِ أسۍ پنٕنۍ دفترس منٛز یہِ آسان تہٕ أسۍ چھِ صاف صفٲیی کرن والٮ۪ن یا بیٚیہِ کینٛہہ کٲم کرن والٮ۪ن لوٗکن میلان، یِمن لوٗکن تُہنٛدِ باپتھ اہمیت چھِ آسان۔ تۄہہِ چھُو نہٕ پٮ۪وان تِمن پتہٕ پتہٕ پکُن، تۄہہِ پزِ دُکھی تہٕ شریٖف غریٖب لوٗکن پکُن، یِمن خۄداے پانہٕ اہمیت چھُ دِوان۔ تُہنٛد گژھِ خۄداے سٕنٛز رضامندی سۭتۍ قدم تُلُن۔ آمیٖن۔ خٲر بھائی صاحب، یہِ چھُ سٮ۪ٹھاہ عجیٖب۔ مےٚ چھِ ییٚتہِ بیٚیہِ ترٛےٚ پٲغام دِنۍ۔ اَوٕ کِنۍ یژھٕ بہٕ یہِ 2 مِنٹَن منٛز اَنٛد واتناوُن۔ میون بوے چھُ آمُت۔ تہٕ چٲنۍ مٲلۍ چھُ اکھ ویوٚٹھ ووٚچھ ذبح کرنومُت اَمہِ خٲطرٕ زِ سُہ نیٚچُو صحیح سلامت واپس آمُت۔ یہِ بوٗزِتھ کھوٚت تس شرارت تہٕ تس ژاو اندر۔ تسُنٛد مول درٛاو نٮ۪بر تس خۄشامد کرنہِ، "گوٚبرا، پکھ اندر تہٕ ول اندر کرکھ آرام۔" مگر تٔمۍ ووٚن مٲلِس کُن، "وٕچھِو، ییٖتِس کالس کٔر مےٚ چٲنۍ خدمت۔" فریسی چھِ سٮ۪ٹھاہ جان مُنِش آسان۔ تۄہہِ کوتاہ بوٚڑ گۄناہ کوٚروٕ تہٕ تِمو کوٚر نہٕ۔ تۄہہِ چھا معلوٗم زِ تِم کٔژِ لٹہِ چھِ دۄہس دُعا کران تہٕ کوٗت بایبل چھِ پران؟ مگر پُشرٲوِو، یہِ چھُنہٕ تِمن یاد روزان۔ تِم چھِ جان مُنِش آسان۔ یوٚدوَے تۄہہِ کانٛہہ غلطی چھِو از تام سپٕزمٕژ، تِم ہٮ۪کن تِم سٲری ختم کٔرِتھ۔ کیٛازِکہِ تِم چھِ یاد تھاوان، ییٖتٮ۪ن ؤرین کٔر مےٚ تُہنٛز خدمت، کانٛہہ حُکُم ٹولُم نہٕ تُہُنٛد، مگر توتہِ دیُتوٕ نہٕ تۄہہِ مےٚ زانٛہہ کینٛہہ۔ یہِ چھِ سنا بیوقوٗفی ہٕنٛز کتھ، یہِ چھِ کران۔ مٲلۍ ووٚن تمہِ ساتہٕ، "یہِ کینٛہہ میون چھُ، سُہ سورُے چھُ چون۔ تُہۍ ہیٚکِو کُنہِ تہِ جایہِ دعوت دِتھ، تۄہہِ یہِ مرضی گژھِ تہِ ہیٚکِو کٔرِتھ۔" مگر مسلہٕ چھُ یہِ زِ ییٚلہِ تۄہہِ منٛز سُہ مذہبی فریسی نفسیات آسہِ، تیٚلہِ چھِو نہٕ تُہۍ کُنہِ چیٖزُک لُطف ہٮ۪کان تُلِتھ یُس خۄدایَن تۄہہِ دیُتمُت چھُنو، کیٛازِکہِ تُہۍ چھِو بیٚیِس نِچِس نظرِ وٕچھان آسان، ہمیشہِ چھِو بیٚیِس نِچ نظرِ وٕچھان آسان، یُس خۄدایَن تۄہہِ دیُتمُت چھُنو۔ مےٚ اوس نہٕ توٚتام زِندگی لُطف تَگان تُلُن، یوٚتام نہٕ مےٚ پرٛٮ۪تھ کانٛہہ عزیٖز مون۔ بہٕ ٲسٕس نہٕ پننہِ مِسرِ ہُنٛد لُطف ہٮ۪کان تُلِتھ، کیٛازِکہِ بہٕ ٲسٕس نہٕ لوٗکَن سۭتۍ قدٕر زانان تہٕ ٲسٕس نہٕ تِمَن پسنٛد کران۔ ییٚلہِ تُہۍ بیٚیِس کٲنٛسہِ خۄش وٕچھِتھ پانہٕ خۄش گٔژھِو، خۄداے سٕنٛز دِنہٕ آمژٕ دعوت سۭتۍ تُہۍ خۄش گٔژھِو، خۄدایَس یُس رحم و کرم تِمَن کوٚر، تَمہِ سۭتۍ خۄش گٔژھِو، تِہِنٛدِ خٲطرٕ خۄش گٔژھِو، تہٕ تۄہہِ میلہِ تِہِنٛدۍ دۄگنہٕ خوشی۔ اَسہِ چھُ وٕچھُن زِ اَسہِ چھُ لۄکٹِس بٲیِس ہیوٗ بَنُن، نہ کہِ بٔڑِس بٲیِس ہیوٗ۔ اَسہِ چھُ تیُتھ اِنسان بَنُن، خۄداے پننہِ رضامندی سۭتۍ بَناومٕتۍ، نہ کہِ تیُتھ یُس وَنہِ زِ بہٕ چھُس دوٚیمہِ کھۄتہٕ بہتر۔ یوٚدوَے تۄہہِ مذہبُک رژھ کھنٛڈ تہِ رویہِ چھُو تہٕ تُہۍ ؤنِو خۄداے زِ تُہۍ تھٲیِو تَمہِ نِش دوٗر تہٕ یُتھ نہٕ تۄہہِ منٛز دُبارٕ ہٮ۪نہٕ یِیِو لوٗکَن سۭتۍ اِنصاف تہٕ نۄقطہٕ چینی کرنہٕ وِزِ احتیاط کرُن۔ بہٕ کرٕ ہا نہٕ یہِ زٕہٕنۍ گۄناہن منٛز ہٮ۪نہٕ آمتہِ لوٗکن ہٕنٛدِ باپتھ۔ تِمن لوٗکن خٲطرٕ کٔرِو دُعا یِم زن خۄدایس نِش دوٗر چھِ گٔمٕتۍ، تہٕ پرٛٮ۪تھ ساتہٕ روٗزِو خۄش تِہنٛدِ خٲطرٕ یِمن دۄیہِ خٲر میوٗلمُت چھُ۔ بس یوٗت ؤنِتھ، پٔزۍ پٲٹھۍ، تِہنٛدِ خٲطرٕ کٔرِو دۄیہِ خٲر یِم زن ڈٔلمٕتۍ چھِ نظرِ نِش پٔزۍ پٲٹھۍ۔ بس یوٗتُے ؤنِتھ واتناو بہٕ اَنٛد۔ بوٚڑ بوے آو نہٕ تَتھ دعوتہِ منٛز، مگر خۄداے اوس تَتھ دعوتہِ منٛز۔ یہِ کَتھ زٲنِتھ زِ خۄداے چھُ آز تہِ دعوت دِوان، تۄہہِ کٔرِو طے زِ تۄہہِ چھا تور گژھُن کِنہٕ نہ۔ پننِس یتھ شوَس منٛز چھُ مذہبی روین پٮ۪ٹھ بولنہِ یہِ ٲخری دۄہ، مگر مےٚ چھِ وۄمید زِ اتھ مُتعلق سوٗنٛچِو نہٕ تُہۍ ٲخری لٹہِ۔ یِتھ پٲٹھۍ مےٚ تۄہہِ گۄڈٕ تہِ ووٚن زِ مےٚ چھُ یقیٖن زِ خۄدا چھُ مذہبی رویس نفرت کران، تہٕ یہِ چھِ یقیٖناً تِژھ کتھ یتھ پٮ۪ٹھ اسہِ ذاتِ پاک چھُ مدد تہٕ کامیٲبی حٲصِل چھِ کران۔ جنجر چھِ حٲضِر تُہُنٛد سوال ہٮ۪تھ، یِہُنٛد جواب دِنہٕ أسۍ کوٗشِش کرو پٔزۍ پٲٹھۍ۔ ٹھیٖک چھُ، ؤلِو دَس تُلو پانہٕ اکھ سوال، مگر مےٚ چھُ پانس تہِ باسان زِ یہِ چھُ پٔزۍ پٲٹھۍ صحیح، کیازِکہِ واریاہ لُکھ چھِ یہِ سونٛچان۔ سوال چھُ یہِ زِ گِرجہِ گرس منٛز بس گِرجہِ گر گژھان، مگر مسرت چھنہٕ میلان، بلکہِ مےٚ چھُ توٚت گٔژھِتھ افسوٗس سپدان، مےٚ چھُنہٕ کِہیٖنۍ سمجھ یِوان زِ مےٚ کیٛاہ چھُ کرُن۔ اتھ مسلس ہٮ۪کن زٕ وجہ ٲسِتھ۔ ژٕ چھکھ غلط گِرجہِ گرس منٛز گژھان، ژٕ پزی تِتھِس کُنہِ گِرجہِ گرس منٛز گژھُن، ییٚتہِ خۄداے سٕنٛدِس لفظس مُتعلق صحیح تعلیٖم یی دِنہٕ۔ مےٚ چھُ یہِ ونُن زِ اسہِ چھُ خۄدایس سۭتۍ صحیح رٲبطہٕ قٲیِم کرُن۔ یہِ چھُنہٕ ہیٚچھناوُن زِ أمِس کیٛاہ پزِ کرُن تہٕ کیٛاہ پزٮ۪س نہٕ کرُن۔ یوٚدوَے تُہۍ یہِ ہیٚچھناوان چھِو زِ تۄہہِ کیٛاہ پزِ کرُن تہٕ کیٛاہ پزِ نہٕ کرُن، تہٕ یوٚدوَے تُہۍ مسیحس منٛز ٲسِو نہٕ، تہٕ سورُے توازن بِگڑِ تہٕ تِم کرن نہٕ کِہیٖنۍ، تِم کرن کُنہِ تہِ غلط وجہ کِنۍ۔ مگر تِم کیٛازِ پکن نہٕ قونوٗن مُطٲبِق؟ أسۍ ہٮ۪کو نہٕ یہِ ؤنِتھ زِ تِم کیٛازِ چھِ قونوٗن مُطٲبِق پکان۔ بہٕ چھَس پرٛٮ۪تھ ساتہٕ ونان زِ ییٚلہِ تُہۍ خۄداے سُنٛد لول زٲنِو تہٕ تَمہِ لولہٕ خٲطرٕ مٲنِو تُہۍ تس سُنٛد فرمان، مگر یوٚدوَے تُہۍ انجان روٗدِو تہٕ تیٚلہِ ہیٚکِو نہٕ تُہۍ خۄداے سُنٛد لول زٲنِتھ تہٕ خۄداے سُنٛد لول پرٛاونہٕ خٲطرٕ کٔرِو تُہۍ فضوٗل کتھٕ۔ تہٕ ہمیشہٕ کٔرِو تُہۍ خۄداے کتھٕ۔ بایبل چھُ ونان زِ پننہِ رحم کِنۍ خۄدایس سۭتۍ لول ورتاوُن۔ خۄداے سُنٛد لول ہیٚکِو نہٕ تُہۍ زانٛہہ تہِ کمٲیِتھ۔ تُہۍ ٲسِو غلط گِرجہِ گرس منٛز گژھان، ییٚتہِ زن تُہۍ خۄداے سٕنٛدِ لفظٕچ تعلیٖم نِش دوٗر ٲسِو روزان۔ تۄہہِ کیٛاہ پزِ کرُن تہٕ کیٛاہ پزِ نہٕ کرُن، اتھ مُتعلق چھِو تُہۍ زیادٕ بوزان، مگر خۄداے سٕنٛدِس لولس مُتعلق زانُن سٮ۪ٹھاہ ضروٗری۔ مگر کۭژاہ لٹہِ چھِ لوٗکھ مذہبی بٔنِتھ آسان پھیران، اسہِ پزِ نہٕ اتھ مذہبی مرکزس ونُن، کیازِکہِ تِتھٮ۪ن منٛز چھُ جُرم تہٕ نۄقصٕے واریاہ وجوہات تِمن نالہٕ وولمُت۔ شاید یہِ تہِ کینٛہہ تِمن پتھ کالہِ سپُدمُت چھُ آسان، تِمن چھِ مذہبُک لباس نالہٕ لٲگِتھ نژناوان۔ بہٕ تہِ ٲسٕس اکہِ وِزِ یِژھٕے، تہٕ مےٚ چھُ اتھ موضوعس مُتعلق کٲفی تجرُبہٕ۔ بہٕ چھَس تِتھِس گِرجہِ گرس منٛز روٗزمٕژ، ییٚتہِ زن میانہِ خٲطرٕ روزُن مُشکِل اوس گوٚمُت، کیازِکہِ تِم ٲسۍ تۄہہِ تِتھۍ قونوٗن ونان زِ تُہۍ ٲسِو برٛونٛہِم قونوٗن تہِ مٔشران۔ ییٚمہِ ہفتہٕ تہِ مےٚ ٲس پرٛٮ۪تھ وقتہٕ ناکٲمی محسوٗس سپدان۔ مگر لفظٕچ بہتریٖن تعلیٖم پرٛاونہٕ پتہٕ تہِ، کۭتِہَن ؤرِین ٲس میٛانہِ زِندگی منٛز کینٛہہ مسلہٕ، کیٛازِ کہِ میٛٲنۍ لۄکچارَس ٲسۍ میٛٲنۍ مٲلۍ سٮ۪ٹھاہ ظُلم کٔرمٕتۍ۔ یِہوٚے خیال ہٮ۪تھ گٔیَس بہٕ بٔڑ کہِ سٲرٕے غلطی چھِ میٛٲنۍ، ییٚمہِ کِنۍ مےٚ کوتاہَن ؤرِین اوس نہٕ تگان سونٛچُن تہٕ ٲسٕس نہٕ زانان زِ بہٕ چھَس بے قصوٗر۔ پتہٕ ووٚن مےٚ خۄداے زِ گۄنہُک یہِ خیال کڑ میٛانہِ ذہنہٕ منٛز، کیٛازِ کہِ بہٕ ٲسٕس پننہِ پانَس پٮ۪ٹھ سٮ۪ٹھاہ پریشان۔ اَوٕ کِنۍ سپٕز مےٚ سۄ تعلیٖم صحیح طریٖقہٕ کارگر، یۄس تعلیٖم مےٚ یہِ ونان ٲس زِ عیسیٰ مسیحس منٛز کیٛاہ چھِ میٛٲنۍ پہچان۔ تہٕ یہِ تعلیٖم چھِ پرٛٮ۪تھ أکۍ سٕنٛدِ خٲطرٕ ضروٗری، تِکیٛازِ مےٚ چھُ باسان زِ زیادٕ تر لوٗکھ چھِ پننہِ وجوٗد سۭتۍ نفرت تہٕ تِم چھِ یژھان بنُن یہِ نہٕ خۄداے یژھان چھُ۔ تِم چھِ یژھان بنُن یہِ زِ تِہُنٛد گرٕ بار تِمن ونان چھُ بننہٕ خٲطرٕ۔ نتیٖجہٕ چھُ یہِ نیران زِ تِم چھِ پنُن مُقابلہٕ تٔتھۍ پرٛٮ۪تھ چیٖزس سۭتۍ کران، یُس زن تِہنٛزِ نظرِ منٛز بہتر آسان چھُ۔ تہٕ مےٚ چھُ باسان زِ تُہُنٛد مسلُک وجہ تہِ چھُ یی۔ تُہۍ چھِو أکِس غلط جایہِ ٲسمٕتۍ گژھان، تۄہہِ پزِ ہے جان جایہِ گژھُن، صحیح جایہِ، لفظٕچ صحیح تعلیٖم میلہِ۔ یوٚدوَے تۄہہِ باسان چھُو، تُہۍ چھِو پرٛٮ۪تھ ہفتہٕ تِژھِ أکِس جایہِ گٔژھِتھ پنُن وقت ضایع کران، ییٚلہِ زن تُہۍ گٔژھِو روحٲنی طور کینٛہہ ترقی کرنہِ، تہٕ تیٚلہِ پیٚیِوٕ تۄہہِ پانس پرٛژھُن زِ کیٛاہ بہٕ چھُس صحیح تعلیٖم بوزان؟ مےٚ بوزُن پزِ۔ افسوٗس کتھ چھِ یہِ زِ تِتھۍ کینٛہہ گِرجہِ گھر تہِ چھِ، ییٚتہِ زن خۄداے سُنٛد لفظ چھُنہٕ بوزناونہٕ یِوان۔ تتہِ چھِ تُہۍ سٮ۪ٹھاہ قٲیدٕ قونوٗن اصوٗل پٮ۪وان بوزٕنۍ۔ یہِ چھُ ضروٗری، مگر اصوٗل گژھن شوٚد تہٕ پٔزۍ آسٕنۍ تہٕ تِم گژھن تُہنٛدٮ۪ن دِلن منٛز ہٮ۪کٕنۍ جاے رٔٹِتھ۔ تُہۍ یہِ سمجھِو زِ خۄداے سٕنٛدِ خٲطرٕ کِتھ ہٮ۪کو زُوِتھ، تہٕ یہِ چھُ تیٚلہِ مُمکِن ییٚلہِ زن خۄداے سٕنٛدِس لفظس آ، صحیح چھُ، دۄشوَے ضروٗری۔ یہِ چھُ ضروٗری۔ تہٕ ییٚلہِ أسۍ مسیحی زندگی خٲطرٕ کینٛہہ قونوٗن چھِ بناوان، تہٕ مےٚ چھُ پالتوٗ ہوٗن یاد پٮ۪وان۔ کینٛژن پالتوٗ ہونٮ۪ن ہٕنٛدِس ۂٹِس منٛز چھِ أسۍ چین آسان، اَوٕ باپتھ ییٚتہِ زن غلطی گژھنہٕ وِزِ أسۍ چین لمو تہٕ أسۍ پاوو ہوٗنِس یاد، نہ، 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 یہِ سورُے چھُ غلط۔ روحٲنیَس منٛز تہِ چھُ یِتھَے پٲٹھۍ۔ ییٚلہِ أسۍ سونٛچو زِ یہِ اوس غلط تہٕ مےٚ کوٚر نہٕ ییٚلہِ بیٚیِس غلطی گژھِ تہٕ بیٛاکھ بوٚڑ مُصیٖبت گژھِ۔ بِلکُل۔ تہٕ أسۍ ہیٚچھناوو پنٕنۍ شُرۍ مایہِ سان حُکُم مانُن، کیٛازِ کہِ صحت مند خوف چھُ لولہٕ سان حُکمٕچ تعلیٖم کرناونس منٛز مدد کران۔ اَوٕ کِنۍ گژھِ شُرٮ۪ن سۭتۍ تہِ خۄدایَس سۭتۍ سون رِشتہٕ تیُتھ آسُن، یُس زن لولہٕ سان حُکُم مانراوِ۔ بہٕ چھَس تُہُنٛد وننہٕ موٗجوٗب مانان زِ کیٛازِ کہِ مےٚ چھُ تُہُنٛد محبت تہٕ بہٕ چھَس تۄہہِ خۄش وٕچھِنۍ یژھان۔ یہِ چھُ اکھ الگ تجرُبہٕ تہٕ سون بیٛاکھ سوال چھُ میانہِ خیال تیُتھ زن سٲری جواب آسن۔ ڈیلوچ پٮ۪ٹھ چھِ ارورا پرٛژھان، بہٕ چھَس فی الحال قونوٗنس پٮ۪ٹھ پکان، یہِ ترٛاونہٕ باپتھ کیٛاہ چھُ مےٚ کرُن؟ بہٕ کِتھ پٲٹھۍ، پٔزۍ پٲٹھۍ کِتھ پٲٹھۍ نیرٕ نٮ۪بر؟ سۄ چھِ ونان، مےٚ کِتھ پٲٹھۍ پیٚیہِ یہِ قونوٗن ترٛاوُن؟ تہٕ بہٕ کِتھ پٲٹھۍ نیرٕ امہِ ساروی منٛز نٮ۪بر؟ ساروی برونٛہہ دِیہِ تۄہہِ آزٲدی پزر، یِژھ تعلیٖم سۄ وۄنۍ بوزان چھِ، تِژھ تعلیٖم کرِ تس مدد۔ مگر تۄہہِ چھِ سٮ۪ٹھاہ ہٮ۪مت کرٕنۍ تہٕ ونُن، بہٕ پاک لفظ پٮ۪ٹھ، بہٕ ہیٚچھِ لفظٕچ تہٕ بہٕ آسہٕ ذاتِ پاک سُنٛد ضروٗر مانان۔ میون ماننُک چھُ یہِ زِ أکِس مذہبی اِنسان سٕنٛدِ بدلاو خٲطرٕ چھُ پوٗرٕ پٲٹھۍ لفظُک ریاض ضروٗری، یُتھ زن سمجھِ یہِ زِ گۄناہ کیٛاہ گوٚو۔ یِتھ پٲٹھۍ زن یوٚتام نہٕ بہٕ لفظ ٲسٕس زانان، توٚتام ٲسٕس خۄدایس پننہِ پرٛٮ۪تھ کُنہِ گۄناہ باپتھ معٲفی منٛگان۔ گۄناہ زاننہٕ کہِ وجہ کِنۍ ٲسٕس پرٛٮ۪تھ ساتہٕ پانس قصوٗروار مانان، مگر یہِ اوس سورُے بے مطلب، کیٛازِ کہِ غلطی مۄکلے۔ مگر کُنہِ کتھِ پٮ۪ٹھ بھروسہٕ کرنہٕ پتہٕ چھُنہٕ تمیُک احساس سپدان اَسہِ۔ آ، بِلکُل۔ معٲفی منٛگنہٕ پتہٕ تہِ یوٚدوَے اگر تُہۍ اصوٗلن سُہ پننہِ زندگی منٛز لاگوٗ کٔرِو، تہٕ قصوٗر کہِ احساس نِش میلہِ تۄہہِ ضروٗر نجات۔ تہٕ بیٚیہِ کۭتِہن معاملن منٛز زن کھوٗج خۄدایَن میانہِ أچھِ، پننہِ نِش منس منٛز قصوٗرُک احساس وۄتلٲوِتھ ٲسٕس بہٕ پننٮ۪ن گۄناہن ہُنٛد قۭمتھ یژھان چُکاوُن۔ وۄنۍ اوس نہٕ مےٚ تہِ کینٛہہ پٮ۪وان چُکاوُن، مگر مےٚ اوس بھروسہٕ خٲطرٕ اکھ بوٚڑ بار قدم تُلُن۔ تہٕ تمہِ پتہٕ ییٚلہِ مےٚ زانٛہہ کالہِ پنُن یہِ گۄنہُک احساس گژھِ ہے، تہٕ پتہٕ ٲسٕس بہٕ ونان، "شیطان چھُ اپزیور، عیسیٰ موٗد میانہِ خٲطرٕ، مےٚ منٛز دِژ معٲفی، تہٕ تٔمۍ کٔر نہٕ میٲنۍ گۄناہ معاف، تہٕ میون قصوٗر ہٹٲوِتھ دیُتُن نجات مےٚ۔" گۄڈٕ گۄڈٕ ٲسٕس بہٕ دۄہس 20 لٹہِ کران۔ آ، وۄنۍ ہٮ۪کہٕ بہٕ یہِ ؤنِتھ زِ کُنہِ گۄناہ یا قصوٗرُک احساس چھُنہٕ مےٚ وۄنۍ تنگ کران۔ تہٕ بہٕ چھَس فوراً توبہٕ کران، کیٛازِ کہِ خۄدایہِ سۭتۍ بحث کرُن چھُ فضوٗل۔ ییٖتٮ۪ن ؤرین وُچھ مےٚ، اتھ چھُنہٕ کانٛہہ فٲیدٕ، تہٕ مےٚ زون یہِ تہِ زِ توبہٕ کرنہٕ پتہٕ تہِ یوٚدوَے قصوٗرُک احساس چھُ، تہٕ سُہ شیطانس سۭتۍ، ییٚمہِ کِنۍ وۄنۍ چھَس نہٕ بہٕ پریشان گژھان۔ یتھ مےٚ ؤری واد لٔگۍ صرف 30 مِنٹن میون ٹی وی پروگرام وٕچھِتھ ہیٚکہِ نہٕ کانٛہہ فوراً نجات پرٛٲوِتھ۔ امہِ خٲطرٕ چھُ ریاض، ریاض، پٔزۍ پٲٹھۍ امہِ خٲطرٕ چھُ ریاض۔ تہٕ ریاض کٔرِتھ خۄدایَس نِش یہِ زانُن زِ مسیحس منٛز کُس چھُ سُہ، تہٕ پتہٕ یِتھ لوٗکھ تہِ کران، یہِ زن صحیح چھُ، کیازکہِ وۄنۍ چھُ تِمن برونٛہہ پکُن، ہمیشہِ چھُ تِمن برونٛہہ پکُن، یہِ زٲنِتھ زِ ٹھیٖک کیٛاہ چھُ۔ یہِ گوٚو خۄدایہِ سۭتۍ پننہِ زندگی منٛز اختیار دیُن، یُتھ زن أسۍ لفظہٕ دٔسۍ وتھ یی گاشراونہٕ تہٕ أسۍ کرو نزدیٖک پٮ۪ٹھ خۄداے سُنٛد دیٖدار۔ أسۍ دِمو عبادت ہٕنٛز اکھ مثال، کیازکہِ بہٕ چھَس اَتھ موضوعس پٮ۪ٹھ سونٛچان، پرٛٮ۪تھ کانٛہہ مذہبی اِنسان چھُ عبادت کرٕنۍ یژھان، مگر خۄدایَس نِش اَوٕ باپتھ گژھُن یُتھ نہٕ کُنہِ مُصیٖبتس منٛز پھسہِ۔ یہِ چھُ بالکل اَمہِ نِش الگ، ییٚلہِ أسۍ صُبحٲے ؤتھِتھ خۄداے سٕنٛز بندگی خٲطرٕ حٲضِر چھِ گژھان، کیازکہِ اَسہِ چھُ تسُنٛد لول تہٕ أسۍ چھِ یہِ زانان زِ خۄدایَس ورٲے لگو نہٕ أسۍ کٕہٕنۍ تہِ۔ مےٚ چھِ وۄنۍ ژور شُرۍ بٔڑۍ گٔمٕتۍ۔ اگر تِم آز سٲری یور یِن، اکھ 5 بجہِ، اکھ 6 بجہِ، اکھ 7 بجہِ تہٕ اکھ 8 بجہِ، تہٕ وَنہِ، "موجی، سون وَنُن تہِ مان، اَسہِ چھُ وَنُن زِ اَسہِ چھُ چون لول تہٕ بہٕ چھَسکھ ژٕ سٮ۪ٹھاہ جان۔" تہٕ مےٚ ویٚژھِ نہٕ یہِ کَتھ کینٛہہ۔ تہٕ بہٕ وَنہٕ تِمَن، "تُہۍ سٲری نیٖرِو ییٚتہِ،" مگر یوٚدوَے تِم تورٕ وَنَن، "ہتے موجی، اَسہِ چھُ چون محبت تہٕ أسۍ ہٮ۪کو ژےٚ خٲطرٕ کینٛہہ تہِ کٔرِتھ،" تہٕ تیٚلہِ وَنہٕ بہٕ، "او، بہٕ گٔیَس خۄش۔" تہٕ اَسہِ چھُ یہِ خیال تھاوُن زِ أسۍ یہِ تہِ کینٛہہ کَرو، سُہ گژھِ صحیح مقصد کِنۍ کَرٕنۍ۔ تہٕ ییٚلہِ یہِ سپدان چھُ، تیٚلہِ چھِ أسۍ خۄدایَس سۭتۍ قریٖبی رِشتہٕ جوڑان۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ اِکوَٹہٕ فاقہٕ ہٮ۪تن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت پھٔہلاوان۔